اللہ اکبر۔ فرمووُکھ، "من لم یدع قول الزور"، ییٚمۍ صاحبن نہٕ ماہِ صیامس اندر تہِ اپُز ترٛوو، والعمل به، اور اپزِس پٮ۪ٹھ عمل کرُن ترٛووُن نہٕ، فرمووُکھ، "فلیس للہ حاجۃ ان یدع طعامہ وشرابہ"۔ فرمووُکھ، کینٛہہ چھَنہٕ یِتھِس شخصہٕ سٕنٛز ضروٗرت۔ یہِ کیٛاہ ترٛایہِ کھیوٚن؟ یہِ کیٛاہ ترٛایہِ چیوٚن؟ فرمووُکھ، أمۍ سُنٛد فاقہٕ رایے گا، أمۍ سٕنٛز سحری رایے گا، أمۍ سُنٛد افطار کرُن رایے گا۔ ہرگاہ نہٕ أمۍ صاحبن پنُن پان بچوو اپزِ کلام نِش اور اپزِس پٮ۪ٹھ عمل کرنہٕ نِش۔ بیٛاکھ وعید بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، وارٕ روزدار وٕچھُکھ تُہۍ تِم، یِمن نہٕ بغیر تریشہِ، فاقہٕ ورٲے، بغیر فاقہٕ ورٲے کِہیٖنۍ چھُ حٲصِل سپدان۔ کیٛازِ؟ یِمو آسہِ نہٕ حقیٖقی معنہن اندر روزدٲری ہُنٛد مقصد توٚگمُت حٲصِل کرُن۔ یِمن آسہِ نہٕ حقیٖقی معنہن اندر پننہِ جسمٕکۍ اعضا روزدر تٔگمٕتۍ تھاوٕنۍ۔ یِمو آسہِ نہٕ حقیٖقی معنہن اندر حقیٖقی مقصد یُس روزن چھُ، سُہ آسہِ نہٕ یِمو حٲصِل کوٚرمُت۔ روزدٲری اندر تہِ اپُز، روزدٲری اندر تہِ غیبت، روزدٲری اندر تہِ چُغل خوری، روزدٲری اندر تہِ بے شرمی، روزدٲری اندر تہِ بد اخلاقی، روزدٲری اندر تہِ فاحشات، روزدٲری اندر تہِ لغویات، اور ہر کانٛہہ فعل آسہِ یِمو روزدٲری اندر کوٚرمُت۔ بس آسٮ۪کھ سحری کھیٚمٕژ، بیٚیہِ آسن افطارس تام فاقہٕ روٗدمٕتۍ۔ فرمووُکھ، یِتھٮ۪ن روزدارن چھُ وعید بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم، کِہیٖنۍ گژھِوٕ نہٕ حٲصِل۔ فرمووُکھ، مگر یہِ آسِوٕ سُہ قوم، ییٚلہِ یِم خلوتس اندر آسن نیران، یِم آسنو رۄب سٕنٛدِ حرامُک مرتکب سپدان، یِم آسنو حرامُک مرتکب سپدان۔ بظٲہِر تہِ روزدار، گرِ وٲتۍ تہٕ فِلمہٕ وٕچھان، گرٕ وٲتۍ تہٕ بے شرمی وٕچھان، گرٕ وٲتۍ تہٕ ننٛگہٕ ویٖڈیو وٕچھان، گرٕ وٲتۍ تہٕ فاحشی بوزان، گرٕ وٲتۍ یا آفسس اندر وٲتۍ تہٕ رُشوت کھٮ۪وان، گرٕ وٲتۍ تہٕ لیٚکہٕ ژاران، گرٕ وٲتۍ تہٕ غٲبت کران، گرٕ وٲتۍ تہٕ چُغل خوری کران۔ فرمووُکھ، بظٲہِر دیٖندار، مگر خلوتس اندر آسہِ نہٕ یِمن استقامت روزان کینٛہہ، یِم آسنو رۄب سٕنٛدِ حرامٕکۍ مرتکب سپدان، تِم بنہِ سبب یِہنٛزن تمام اعمالن ضایع گژھنُک۔ اللہ بچٲیِن اَسہِ تِمو۔ قال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه۔ أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تمام قسمٕکۍ تعریف، تمام قٕسمٕچ بزرگی و برتری، تمام قٕسمٕچ بڑٲیی، کبریٲیی اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق۔ بے شمار درود و سلام، درود و رحمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابن ماجہ، ابواب تعبیر الرؤیا۔ طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ فرماوان، زٕ اشخاص یِمن ہُنٛد تعلق قبیلے بلیہ سۭتۍ اوس، یِمے آیہِ ہجرت کٔرِتھ مدینہ طیبہ، اور یِمن دۄنوٕنی صاحبن ہُنٛد دل کھوٗل اللہ تعالیٰ ہن اسلام خٲطرٕ۔ یِم گٔے مشرف بہ اسلام، اور دۄیو اندر اکھ صاحب اوس مجتہد فی العبادہ، عبادتس اندر سٮ۪ٹھاہ پنُن پان وفادار پیش کرن وول، سٮ۪ٹھاہ عبادت گزار، پرہیزگار، تقوی شعار۔ اور بیاکھ صاحب اوس ہنا کمزور پہم بنسبت یُس صاحب عبادت گزار اوس۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس صحبتس اندر کینٛہہ وقت گزارنہٕ پتہٕ أمِس صاحب سُنٛد یہِ محنت، أمۍ سُنٛد یہِ عبادتٕچ لگن، یہِ کٔر قبول پروردگارن۔ أمِس میلیو توفیق رب سٕنٛدِ وتہِ اندر جہاد کرنُک۔ جہاد کٔرِتھ سپُد یہِ شہید۔ اور یُس بیاکھ صاحب اوس، سُہ صاحب روٗد امہِ پتہٕ أکِس ؤریس زِندٕ۔ شہیدس پتہٕ گُزریو سُہ اکھ ؤری۔ قال طلحة، طلحہ رضی اللہ تعالیٰ عنہ فرماوان، فرأيت في المنام، مےٚ وُچھ خوابس اندر، بينا أنا عند باب الجنة، مےٚ وُچھ زن تہِ پنُن پان جنت کِس دروازس برونٛہہ کنہِ۔ فخرج خارج من الجنة، درٛاو صاحبہ اکھ جنت اندر، اکھ جنتُک محافظ۔ فأذن للذي يوفي الآخر منهما، امہِ پتہٕ دیُت أمۍ تٔمِس صاحبس جنتس دٲخل گژھنُک اجازت، یُس صاحب اکھ طبی موت گُزریو۔ البتہ اکھ ؤری پتہٕ گُزریو شہیدس پتہٕ۔ فرمووُکھ، ثم خرج، امہِ پتہٕ درٛاو بیٚیہِ، فأذن للذي استشهد، امہِ پتہٕ دیُتُکھ تٔمِس اجازت جنتس اندر دٲخل گژھنُک، یُس شہید سپُد، ییٚمۍ شہادت ٲس لٔبمٕژ اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ ثم رجع إلي فقال، امہِ پتہٕ گوٚو یہِ محافظ مےٚ کُن مخاطب، ارجع فإنك لم يأن لك بعد۔ فرمووُکھ، طلحہ بن عبید اللہ فرماوان، مےٚ کُن گٔے مخاطب، اے طلحہ، ژٕ نیر واپس، وُنہِ چھُنہٕ چانہِ خٲطرٕ مرنُک وقت، ژٕ نیر واپس۔ امہِ پتہٕ فرماوان طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ فرماوان، فأصبح طلحة يحدث به الناس۔ أمۍ طلحہ رضی اللہ عنہ ووٚن یِہوٚے خواب لوٗکن، اور ییٚلہِ لوٗکو بوٗز، فعجبوا لذلك، تِم گٔے اتھ پٮ۪ٹھ سٮ۪ٹھاہ تعجب پنٕنۍ ذات پیش کران، سٮ۪ٹھاہ متعجب دِتُکھ پنُن کردار پیش کٔرِتھ۔ فقال من أي ذلك تعجبون؟ یہِ کتھ وٲژ گوشے مقدسن تام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تُہۍ کتھ کتھِ پٮ۪ٹھ چھِو تعجب کران؟ تۄہہِ کتھِ پٮ۪ٹھ چھُ تعجب آسنُک کردار وٕنکٮ۪ن لبنہٕ یِوان؟ فرمووُکھ صحابہ کرامن اور لوکن رسول اکرم صلی اللہ علیہ وسلم، فرموس، "أليس قد مكث هذا بعده سنة؟" کیا یہِ صاحب روٗد نا امہِ صاحبس پتہٕ أکِس ؤریس زندٕ؟ قالوا بلى۔ فرمووُکھ، ضروٗر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ قال وأدرك رمضان، أمۍ لوٚب ماہِ رمضان، فصام، امہِ پتہٕ روٗد روزدار، وصلى كذا وكذا من سجدة في السنة، امہِ پتہٕ کٔرٕن ییٖژاہ تہٕ ییٖژاہ عبادت، امہِ پتہٕ کٔرٕن ییٖتیٛاہ نہٕ تیٖتیٛاہ سجود پیش پروردگار۔ فرمو، قالوا بلى۔ قال رسول الله صلى الله عليه وسلم فما بينهما أبعد مما بين السماء والأرض۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، تعجب کرنٕچ چھنہٕ کانٛہہ تہِ صورت، بلکہ اہندٮ۪ن درجاتن اندر ییٚمۍ ماہِ صیام لوٚب، امہِ پتہٕ دیُتُس قدر کرنُک توفیق پروردگار، امہِ پتہٕ دیُتُس صیامس قدر کرنُک توفیق رب کائناتن۔ فرمووُکھ، أمۍ سٕنٛدٮ۪ن درجاتن تہٕ تٔمِس سٕنٛدٮ۪ن درجاتن یُس شہید سپُد، چھِ تیٖژاہ فرق، ییٖژاہ آسمان و زمینس درمیان خلا، یوٗتاہ چھِ درجاتن اندر یِمن فرق، ییٚمۍ شہادت لٔب، بیٚیہِ ییٚمۍ صیام لوٚب۔ یعنی صیام لبن وٲلۍ سٕنٛدٮ۪ن درجاتن اندر کٔر بلندی ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو بیاکھ انعام، فرمووُکھ، یُس جنتی آسہِ، ییٚمِس اللہ تعالیٰ جنت دِیہِ، اور جنتین اندر تہِ ییٚمۍ صاحبن صیام آسہِ لوٚبمُت، امہِ پتہٕ آسن ماہِ صیامُک قیام تہِ کوٚرمُت، ماہِ صیام چہِ روزٕ تہِ درمٕژ، حقیقی معنہن اندر یہِ روزن ہُنٛد مقصد سُہ آسن حٲصِل کوٚرمُت۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ اکہِ خصوصی جنت کہِ دروازٕ کِنۍ بلاونہٕ، یتھ جنت کِس دروازس باب الریان کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أمِس دی دٲخلہٕ باب الریان کِنۍ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر ییٚلہِ حقیقی معنہن اندر أمۍ پنُن پان وفادار، وفا شعار آسہِ پیش کوٚرمُت، حقیقی معنہن اندر روزن ہُنٛد مقصد آسن حٲصِل کوٚرمُت۔ کیٛاہ چھُ روزن ہُنٛد مقصد؟ کیٛاہ چھُ حقیقی مقصد؟ بس سحری کھیوٚن، بس مغربس تام فاقہٕ روزُن، یِہے چھےٚ روزن ہُنٛد مقصد؟ بلکہ امام ابن القیم الجوزی رحمہ اللہ تعالیٰ فرماوان، أسۍ ونو حقیقی روزدار کُس چھُ اور حقیقی روزٕ کٔمِس گٔے حٲصِل؟ فرمووُکھ، الصائم، روزدار گوٚو سُہ، هو الذي صامت، ییٚمۍ پنُن پان رُکو، ییٚمۍ پنُن پان روزدار تھوو، جوارحه عن الآثام، ییٚمۍ پننہِ مکمل جسمٕکۍ اعضا بچٲے رب سٕنٛز نافرمٲنی نِش۔ ییٚمۍ پنٕنۍ مکمل جوارح، ییٚمۍ پنُن مکمل پان روزدار تھوو، ییٚمۍ مکمل پنٕنۍ اعضا بچٲے گۄناہ گٲری نِش۔ ولسانه عن الكذب، بیٚیہِ ییٚمۍ زبان پنٕنۍ محفوظ تھٲو اپُز وننہٕ نِش۔ بیٚیہِ ییٚمۍ پنٕنۍ زبان محفوظ تھٲو اپُز وننہٕ نِش۔ والفحش، بیٚیہِ تھوُن پنُن پان فاحشاتو نِش باز۔ بیٚیہِ تھوُن پنُن پان فاحش کلامو نِش باز، فاحشات وٕچھنہٕ نِش باز۔ وقول الزور، بیٚیہِ اپُز شہادت نِش، اپزیو کلامو نِش تھوُن پنُن پان پتھ۔ وبطنه عن الطعام، پتہٕ تھوُن پنُن پان، بچووُن پنُن شکم، بچووُن پنُن پیٹ، بچووُن برابر سحری پٮ۪ٹھ برابر مغربس تام کھٮ۪نہٕ نِش، والشراب، بیٚیہِ چٮ۪نہٕ نِش، وفرجه عن الرفث، اور بیٚیہِ بچووُن پنُن شرمگاہ بد اخلاقی نِش، بیٚیہِ بچووُن پنُن شرمگاہ بدکٲری نِش، بیٚیہِ بچووُن پنُن شرمگاہ بیہوٗدٕ حرکت کرنہٕ نِش۔ یہِ کوٚر حقیٖقی معنہن اندر روزدار اسلامن بیان۔ یہِ کوٚر حقیٖقی معنہن اندر روزدار بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "من لم يدع قول الزور۔" اللہ اکبر۔ فرمووُکھ، "من لم يدع قول الزور"، ییٚمۍ صاحبن نہٕ ماہِ صیامس اندر تہِ اپُز ترٛوو، ییٚمۍ صاحبن نہٕ ماہِ صیامس اندر تہِ اپُز ونُن ترٛوو، "والعمل به"، اور اپزِس پٮ۪ٹھ عمل کرُن ترٛووُن نہٕ، فرمووُکھ، "فليس لله حاجة أن يدع طعامه وشرابه۔" فرمووُکھ، کینٛہہ چھَنہٕ یِتھِس شخصہٕ سٕنٛز ضروٗرت، یہِ کیٛاہ ترٛایہِ کھیوٚن، یہِ کیٛاہ ترٛایہِ چیوٚن۔ فرمووُکھ، أمۍ سُنٛد فاقہٕ رایگاں، أمۍ سٕنٛز سحری رایگاں، أمۍ سُنٛد افطار کرُن رایگاں۔ ہرگاہ نہٕ أمۍ صاحبن پنُن پان بچوو اپزِ کلام نِش اور اپزِس پٮ۪ٹھ عمل کرنہٕ نِش۔ بیٛاکھ وعید بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "كم من صيام ليس له من صيامه إلا الظمأ۔" فرمووُکھ، واریاہ روزدار وٕچھُکھ تِم، یِمن نہٕ روزو اندر بغیر التش، بغیر تریش، بغیر تریشہِ تریشہِ کِہیٖنۍ چھُ حٲصِل سپدان۔ فرمووُکھ، واریاہ روزدار وٕچھُکھ تُہۍ تِم، یِمن نہٕ بغیر تریشہِ، فاقہٕ ورٲے، بغیر فاقہٕ ورٲے کِہیٖنۍ چھُ حٲصِل سپدان۔ کیازِ؟ یِمو آسہِ نہٕ حقیٖقی معنہن اندر روزدٲری ہُنٛد مقصد توٚگمُت حٲصِل کرُن۔ یِمن آسہِ نہٕ حقیٖقی معنہن اندر پننہِ جسمٕکۍ اعضا روزدر تٔگمٕتۍ تھاوٕنۍ۔ یِمو آسہِ نہٕ حقیٖقی معنہن اندر حقیٖقی مقصد یُس روزن چھُ، سُہ آسہِ نہٕ یِمو حٲصِل کوٚرمُت۔ روزدٲری اندر تہِ اپُز، روزدٲری اندر تہِ غیبت، روزدٲری اندر تہِ چُغل خوری، روزدٲری اندر تہِ بے شرمی، روزدٲری اندر تہِ بد اخلاقی، روزدٲری اندر تہِ فاحشات، روزدٲری اندر تہِ لغویات، اور ہر کانٛہہ فعل آسہِ یِمو روزدٲری اندر کوٚرمُت۔ بس آسٮ۪کھ سحری کھیٚمٕژ، بیٚیہِ آسن افطارس تام فاقہٕ روٗدمٕتۍ۔ فرمووُکھ، یِتھٮ۪ن روزدارن چھُ وعید بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم، کِہیٖنۍ گژھِوٕ نہٕ حٲصِل۔ اور بیٛاکھ طبقہٕ فرمووُکھ، "كم من قيام"، واریاہ تِم قیام کرن وٲلۍ۔ "كم من قيام"، واریاہ تِم قیام کرن وٲلۍ۔ "ليس له من قيامه إلا السهر۔" فرمووُکھ، میلٮ۪کھ نہٕ امہِ قیام اندر کینٛہہ، کینٛہہ سپدٮ۪کھ نہٕ امہِ قیام اندر حٲصِل سوائے وُنِندُر، سوائے وُنِندُر، سوائے راتس بیدار روزُن۔ اکھ طبقہٕ آسہِ سُہ یِمن نہٕ روزدٲری اندر کِہیٖنۍ حٲصِل سپدِ۔ بیٛاکھ طبقہٕ آسہِ سُہ یِمن نہٕ قیام اندر کِہیٖنۍ حٲصِل سپدِ۔ بس سپدٮ۪کھ حٲصِل أچھن تکلیف، بس سپدٮ۪کھ وُنِندُر حٲصِل۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٚتام نہٕ اکھ انسان ماہِ صیامس اندر تہِ پنُن پان پرہیزگار پیش کرِ، یوٚتام نہٕ پزے أہنٛدِ زندگی اندر تبدیلی یِیہِ، أہنٛدِس کردارس اندر تبدیلی یِیہِ، خواہشات نفسُک غلام بنہِ نہٕ کینٛہہ، خواہشات نفسو نِش بچایہِ پنُن پان۔ اور اللہ تعالیٰ سٕنٛز رضا طلب کرنہٕ خٲطرٕ تھٲے پنٕنۍ جائز عمل جاری و ساری۔ یوٚتام نہٕ أمِس کردارس اندر، اخلاقس اندر تبدیلی یِیہِ، أمِس چھُنہٕ حقیقی مقصد روزن ہُنٛد حٲصِل سپدان کینٛہہ۔ ییٚمہِ خٲطرٕ قرآن مقدسن بیان کوٚر، مقصد چھُ اتھ یہِ، لعلکم تتقون، تاکہ ژٕ بنکھ پرہیزگار، تاکہ ژٕ بنکھ تقویٰ شعار، تاکہ ژٕ بنکھ پزے متقی تہٕ پرہیزگار۔ ژٕ تراوکھ سٲرٕے رۄب سٕنٛز نافرمٲنی۔ ژٕ بچایکھ پنُن پان پرٛٮ۪تھ کُنہِ نافرمٲنی نِش۔ یِتھ کٲٹھۍ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سوال کوٚرُکھ ابی بن کعب رضی اللہ تعالیٰ عنہ، فرموس، ما معنی التقوی؟ اے ابی بن کعب، کتھ چیزس چھِ تقویٰ ونان؟ کتھ چیزس چھِ پرہیزگاری ونان؟ کتھ چیزس چھِ تقویٰ شعاری ونان؟ فرموس، تقویٰ گوٚو یہِ، تقویٰ گوٚو یہِ، اگر کُنہِ وتہِ ٲسِو پکان تُہۍ، اگر کُنہِ چوراہ کِنۍ آسہِ انسان پکان، کُنہِ سڑکہِ کِنۍ آسہِ پکان، اتھ سڑکہِ چھُ ژوروے طرفو کٔنڈۍ بچھٲوِتھ، اتھ سڑکہِ چھُ پرٛٮ۪تھ طرفہٕ کٔنڈۍ بچھٲوِتھ۔ فرموکھ، ژٕ کِتھ پٲٹھۍ بچایکھ پنُن پان، ژٕ کِتھ پٲٹھۍ پککھ امہِ سڑکہِ کِنۍ؟ فرموس، پنُن گریبان سمیٹہون، پننِس لباسس کرو تہہ، پنُن لباس وٹہون اور یِمو کنڈیو نِش بچاوون ذات۔ فرموکھ، یِہے گوٚو تقویٰ۔ یِتھے پٲٹھۍ چھِ پرٛٮ۪تھ طرفہٕ بے شرمی، بد اخلٲقی، رۄب سٕنٛز نافرمٲنی ہُنٛد ماحول گرم۔ وۄنۍ ننہِ صیامس اندر ژٕ کِتھ پٲٹھۍ بچایکھ، ژٕ کِتھ پٲٹھۍ کرکھ خوفِ خۄدُک کردار پیش، ژٕ کِتھ پٲٹھۍ یِیکھ یِمو ساروٕے چیٖزو نِش باز، رۄب سٕنٛز نافرمٲنی نِش باز، رۄب سٕنٛدِ دربار ژلنہٕ نِش باز، بے حیٲیی نِش باز۔ ژٕ کِتھ پٲٹھۍ بچایکھ پنُن پان؟ یِہوٚے چھُ چانہِ اصلی روزدٔری ہُنٛد مقصد۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، یِمو وُچھ اکہِ دۄہ یِہُنٛد غلام نافع رضی اللہ تعالیٰ عنہ فرماوان، اکہِ دۄہ اوس عبداللہ بن عمر رضی اللہ عنہ بیٚیہِ أمۍ سٕنٛدۍ ساتھی کینٛہہ، یِمو نیوٗ مدیٖنہٕ نٮ۪بر، درٛاے یِم اکہِ دۄہ مدیٖنہٕ نٮ۪بر پننٮ۪ن ساتھین سۭتۍ سیر و تفریح خٲطرٕ۔ اور امہِ پتہٕ سیر و تفریح کرنہٕ خٲطرٕ درٛایہِ، ییٚلہِ غذا کھٮ۪نُک وقت ووت، اَنیو ساتھیو بِچھو دستارخوان۔ دستارخوان بِچھاونہٕ پتہٕ عبداللہ بن عمر تہِ چھُ، یِم سٲری صاحب چھِ أمۍ سٕنٛدۍ یار، یِم کرن وۄنۍ غذا تناوُل۔ یِمو وُچھ اکھ جب رچھن وول، اکھ جب رچھن وول۔ جب رچھن وٲلِس کُن پیٚیہِ نظر، فرموہکھ، عبداللہ بن عمر چھُ فرماوان أمِس، هلم يا راعي، هلم يا راعي، فأصب من هذه السفرة۔ اے جب رچھن وال، اے جب رچھن وال، ولہٕ اسہِ نِش، کر غذا تناوُل۔ ولہٕ کھےٚ، ولہٕ چےٚ اسہِ سۭتۍ۔ یہِ صاحب گوٚو مخاطب اورٕ۔ فرماوُن، فقال إني صائم۔ دوٚپُن، بہٕ حض چھُس روزدار۔ بہٕ حض چھُس روزدار، بہٕ ہٮ۪کہٕ نہٕ کھٮ۪تھ کینٛہہ۔ یِم آسہٕ نفلی روزٕ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ گٔے مخاطب۔ فرموس، أتصوم في مثل هذا اليوم الحار شديد سمومه وأنت في هذه الجبال ترعى هذا الغنم؟ فرموس، اے جب رچھن وال، یتھ سخت گرمی اندر، یتھ سخت تہٕ شدت چہِ گرمی اندر، یتھ سرِ زمینس پٮ۪ٹھ 50 ڈگری، 40 ڈگری، 45 ڈگری چھُ گرم آسان۔ فرموس، یہِ چھِ شدت چہِ گرمی اندر اور یہِ چھُس پُر مشقت کامہِ اندر۔ یہِ ما چھُ آسیو روزدار بہانہٕ تراشان؟ یہِ چھُ 2 ؤری برونٛہہ، 3 ؤری برونٛہہ نُسخہٕ انان۔ ڈاکٹرن چھُ دوٚپمُت، ژےٚ چھُے نہٕ روزٕ علاج۔ یہِ چھُ نُسخہٕ تلاش کران، کتہِ میلہِ مےٚ بہانہٕ، کتٮ۪ن میلہِ مےٚ عذر، تاکہ بہٕ روزٕ ہا دُلۍ کھاو، ماہِ صیام نِش روزٕ ہا باز۔ سختی چھم یِوان 12 گھنٹہٕ، 13 گھنٹہٕ روزدار روزنس۔ اکھ نتہٕ اکھ بہانہٕ بناوان۔ مولوی صٲبس چھِ تمہِ آیہِ سوال کران۔ اللہ تعالیٰ چھُ بہتر زانان یہِ کمہِ انداز چھُ پنُن عذر پیش کران۔ ییٚلہِ أمۍ سُنٛد حقیٖقی معاملہٕ وٕچھان، سُہ آسان مبنی بر کذب، اپُز۔ یۄس اُمت، یُس مسلمان، یُس با ایمان، یُتھ ہیوٗ غنیمت تہٕ بابرکت رٮ۪تھ لبنہٕ پتہٕ تہِ آسہِ عذر تراشان، کیٛاہ فٲیدٕ أمۍ سٕنٛدِس مسلمانس؟ کیٛاہ فٲیدٕ أمۍ سٕنٛدِس ایمان کِس دعویٰ کرنس، یُس نہٕ یہِ غنیمت چھُ سمجھان؟ شہر مبارک فرض اللہ عز وجل صیامہ، ییٚمۍ ربن تُہنٛدِ خٲطرٕ ماہِ صیام چہِ روزٕ فرض کرمٕژ، یہِ چھُ بابرکت رٮ۪تھ، اتھ کر قدر، بہانہٕ چھِنہٕ تراشٕنۍ کینٛہہ۔ یہِ چھُ شدت چہِ گرمی اندر اکھ مزوٗر انسان، دوٚپنس، ژٕ کِتھ پٲٹھۍ یہِ مشقت برداشت کر؟ بیٚیہِ یِمن پہاڑن پٮ۪ٹھ جب رچھن، یہِ چھُنہٕ سہل کتھا۔ یہِ زانہِ سُے یُس یہِ کار چھُ کران، یُس یہِ کٲم چھُ کران، یُس یہِ پُر مشقت آزمٲیشہِ اندر چھُ پنٕنۍ ذات پیش کٔرِتھ۔ فرموس، مگر یہِ جب رچھن وول تہِ کوٗتاہ دانا اوس۔ أمۍ ووٚن یورٕ، دوٚپنس، پوٚز چھُ، یہِ چھُ پُر مشقت، پوٚز چھُ، اتھ اندر چھِ سختی، مگر بہٕ چھُس تِمن ایامن خٲطرٕ تیٲری تھاوان، یِم قرآن مقدسن کٔر بیان، ایام الخالیہ۔ تِمن ایامن خٲطرٕ چھُس بہٕ تیٲری کران، یِم خٲلی ایام چھِ میانہِ خٲطرٕ، ییٚتہِ نہٕ بہٕ عمل ہٮ۪کہٕ کٔرِتھ، ییٚتہِ نہٕ مےٚ دُبارٕ عمل کرنُک موقعہٕ میلہِ، ییٚتہِ نہٕ مےٚ دُبارٕ اللہ تعالیٰ مہلت دِیہِ کینٛہہ، ییٚتہِ نہٕ مےٚ دُبارٕ اللہ تعالیٰ مہلت دِیہِ عمل کرنہٕ خٲطرٕ کینٛہہ۔ تمہِ دۄہ خٲطرٕ چھُس بہٕ تیٲری کران۔ دُنیٲیی زندگی چھم عملہِ خٲطرٕ تھٲومٕژ پروردگارن۔ پگہُک دۄہ یُس یِنہٕ وول چھُم، تمہِ دۄہ لاگم حساب ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ بہٕ چھُس تِمو پُر مشقت دۄہ خٲطرٕ یہِ دُنیٲیی سختی برداشت، یہِ دُنیٲیی آزمٲیش برداشت کران۔ عبداللہ بن عمرس گوٚو یہِ سٮ۪ٹھاہ پسند۔ دوٚپُن، پزے چھُ یہِ تقویٰ شعار، پزے چھُ یہِ پرہیزگار۔ دوٚپنس، اے جب رچھن والہِ، تلہٕ ان امہِ جبہٕ اندر اکھ ژھاوٕلۍ پوٗتاہ، اکھ کٹہٕ پوٗتاہ، أسۍ کرون تناول، أسۍ دِموے تمیُک رقم، أسۍ دِموے تمیُک پونٛسہٕ، ول ژٕ تہِ کھیاوناووتھ، ان ژھاوٕلۍ پوٗتاہ۔ أمۍ ووٚن واپس، دوٚپُن، یہِ ژھاوجہِ چھُنہٕ میون حق، یہِ ژھاوجہِ چھِ میٲنِس مالکہٕ سُنٛد۔ اتھ پٮ۪ٹھ چھُنہٕ مےٚ تصرف کرنس اجازت، مےٚ چھُنہٕ اتھ اندر خرچاونس اجازت۔ دوٚپہس، أمِس چھِ واپس ونان، یہِ جب رچھن وٲلِس، دپان چھِس، مالکس ون۔ عبداللہ بن عمر چھُ بہانہٕ بناوان، دپان چھُس، مالکس ون، دپُس، سُہ نیوٗ رامہٕ ہوٗنۍ یا سُہ روو۔ دوٚپنس، اے مےٚ یہِ کتھ ونن والہِ، اے مےٚ یہِ کلام ونن والہِ، دوٚپنس، بظٲہِر ہٮ۪کہٕ بہٕ پننِس مٲلکس دھوکہٕ دِتھ، بظٲہِر ہٮ۪کن بہٕ پنُن مٲلِک تیار کٔرِتھ یتھ کتھِ پٮ۪ٹھ، یہِ چھُ پوٚز، مگر کُس جواب دِمہٕ پروردگارس؟ ہے، مےٚ چھُ پروردگار وٕچھان، ییٚلہِ اولین و آخرینن کھڑا کرِ پروردگار، بہٕ کُس بُتھ دِمہٕ پروردگارس؟ بہٕ کُس بُتھ ہٮ۪تھ گژھٕ کھڑا پیش پروردگار؟ بظٲہِر چھُنہٕ مےٚ مٲلِک وٕچھان کینٛہہ، مگر قرآن مقدس کیٛاہ چھُ ونان؟ اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ جایہِ تۄہہِ نگہبان، گرچہِ ذاتِ مقدس چھُ مستوی علی العرش۔ یہِ چھُ زبٲنۍ ونان، این اللہ، ہے کتہِ چھُ پروردگار؟ یہِ صاحب درٛاو اور أمۍ نیوٗ پنُن ریوڑ، یوتُن اتٮ۪ن نیرُن۔ عبداللہ بن عمر، أمِس آو پسند یہِ کردار أمۍ سُنٛد۔ عبداللہ بن عمر تہِ چھِ صاحبن، یِمن پننٮ۪ن یارن دپان چھِ، این اللہ، ہے کتہِ چھُ پروردگار؟ ہے یِتھی روزدار چھِ أسۍ، أسۍ ما چھِ الگ نیٖرِتھ؟ أسۍ ما چھِ الگ نیٖرِتھ پننِس ایٖمانس لڑٕ پاڑ کران؟ أسۍ ما چھِ الگ نیٖرِتھ بے شرمی ہُنٛد کردار پیش کران؟ أسۍ ما الگ نیٖرِتھ حرامٕکۍ مرتکب سپدان؟ أسۍ ما ماہِ صیامس اندر تہِ رُشوت رٹان؟ أسۍ ما ماہِ صیامس اندر تہِ دھوکہٕ دِوان؟ أسۍ ما ماہِ صیامس اندر تہِ بد اخلاقی پھٲلاوان؟ أسۍ ما ماہِ رمضانس اندر تہِ بددیانتی ہُنٛد کردار پیش کران؟ أسۍ ما ماہِ رمضانس اندر تہِ رۄب سُنٛد خوف مٔشِتھ گوٚمُت؟ أسۍ ما ماہِ رمضانس اندر تہِ روگردان؟ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ سُنٛد کردار، دپان أمِس صاحبس کُن ییٚلہِ نظر پیٚیکھ، یہِ جملہٕ ٲسۍ بار بار دۄہراوان، أین اللہ؟ ییٚلہِ مدینہ طیبہ وٲتۍ، دوٚپُن پننٮ۪ن ساتھین، نافع کرن بیان، دوٚپنس، أمۍ سٕنٛدۍ کردارن کوٚرُس بہٕ سٮ۪ٹھاہ مُتٲثر۔ معلوم کوٚرُکھ، یہِ کٔمۍ سُنٛد؟ اتہِ آو وننہٕ، یہِ حض چھُ أکِس فلٲنِس موٚزوٗرۍ کران گرس اندر۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ہیوٚت یہِ غلام مٔلۍ اور سُہ جبہٕ سورُے مٔلۍ، جبہٕ تہِ ہیوٚتُن مٔلۍ، غلام تہِ کوٚرُن آزاد، سُہ سورُے جبہٕ دیُتُن أمِس غلامس۔ دوٚپنس، غلام، پٔزۍ پٲٹھۍ اگر تقوہٕچ صحیح مثال آسہِ لبٕنۍ، سۄ چھِ چٲنِس کردارس اندر نظرِ یِوان۔ سۄ چھِ چٲنِس کردارس اندر نظرِ یِوان۔ تقویٰ چھُنہٕ امہِ چیٖزُک ناو، تقویٰ چھُنہٕ کھٮ۪ن چٮ۪ن ترٛاونُکُے یوت ناو کینٛہہ، بلکہ امام حسن بصری رحمہ اللہ تعالیٰ فرماوان، إن لأهل التقوى علامات يعرفون بها۔ دپان اہلِ تقواہن چھِ کینٛہہ نشٲنی، ییٚمہِ تقویٰ چہِ نشٲنی سۭتۍ یِم پرٛزناونہٕ چھِ، یہِ تھٲیزیو یاد، یہِ لگہِ ضروٗرت۔ فرمووُکھ، اہلِ تقویٰ یِم چھِ، پرہیزگار لوٗکھ یِم چھِ، تِمن چھِ کینٛہہ نشٲنی، تُہۍ پرٛزنٲیِوکھ تِم یِمو نشٲنیو سۭتۍ۔ وٕچھِو پننِس سماجس اندر کُس چھُ امہِ کردارُک، وٕچھِو یتھ سوسایٹی اندر کُس چھُ امہِ کردارُک۔ فرموو گۄڈنیُک، صدق الحدیث، گۄڈنِچ کتھ، پزر ترٛایہِ نہٕ یہِ زندگی اندر، صیام ٲسِن یا عام رٮ۪تھ ٲسِن، پزر آسہِ زندگی ہُنٛد معموٗل أمِس۔ کم what مے، کم تہِ حالات یِن، یہِ ترٛایہِ نہٕ پزرُک کردار، یہِ ترٛایہِ نہٕ پزر ونُن کینٛہہ۔ جٲری و سٲری تھٲیہِ زبٲنۍ پزر۔ گوٚو تقویٰ شعار سٕنٛز گۄڈنِچ نشٲنی چھِ پزر ونُن۔ ماہِ صیامس اندر تہِ ٲسۍزیو گاڑِ منٛز ونان، اسلام آباد آسان، ہے کتہِ چھُکھ؟ بجبہارا ووتُس۔ ہے ژٕ کتہِ؟ ہے نزدیٖک ووتُس، یہِ آسان 20 کلوٗمیٹر دوٗر۔ بظٲہِر چھُنہٕ اَسہِ باسان یِم چیٖز اثر کران روزن پٮ۪ٹھ کینٛہہ۔ یِم چھِ چٲنِس اجرس ضایع کران، یِم چھِ چٲنِس روزس ضایع کران۔ یہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، پزر کٔرِو اختیار۔ گۄڈنیُک صدق الحدیث، دوٚیِم وأداء الأمانة، بیٚیہِ ٲسِو امانت دار بنان، بیٚیہِ ٲسِو امانت دار کردار ہاوان۔ والوفاء بالعهد، پنُن وعدٕ ٲسِو نِباوان۔ وعدٕ نِباوَن وول، یُس پننِس وعدس رٲچھ آسہِ کران، وعدٕ آسہِ نِباوان، کوٚرمُت وعدٕ آسہِ پوٗرٕ کران۔ فرمووُکھ، یہِ چھِ ترٛیٚیِم نِشٲنی تقویٰ شعارن ہٕنٛز۔ ژوٗرِم فرمووُکھ، وقلة الفخر والخيلاء۔ فرمووُکھ، بیٚیہِ آسہِ نہٕ یہِ تکبر تہٕ فخر کران، یہِ آسہِ نہٕ گُمنڈُک تہٕ تکبرُک شِکار کینٛہہ۔ 12 گھنٹہٕ دٔرِن، پتہٕ آسہِ نہٕ یہِ کٲنٛسے برونٛہہ کُن دِوان یِنہٕ۔ بہٕ چھُسے نٮ۪مازِ گُزار، بہٕ چھُسے روزدار، مےٚ ووتُے 10 ؤری روزدار روزان، مےٚ ووتُے 30 ؤری روزدار روزان۔ عبادت تہٕ عمل کرنہٕ پتہٕ شوٗبہِ نہٕ تکبر، تکبر شوٗبہِ نہٕ۔ تکبر چھُ ناپسند ربس۔ تکبر کرن وٲلِس چھُ ذلیل کران عبادت کرنہٕ باوجود پروردگار۔ بندس شوٗبہِ نہٕ تکبر۔ فرمووُکھ، یُس تکبر نِش بری آسہِ، ییٚمِس نہٕ گُمنڈ تہٕ تکبر آسہِ کینٛہہ۔ رۄبہٕ سٕنٛدۍ بندٕ یِم چھِنہ، تِم چھِ نرم آسان، تِمن منٛز چھِ عاجزی آسان۔ تقویٰ شعارن اندر چھُ آسان بڑٕ خوفِ خۄدُک کردار۔ ما تواضع عبد لله إلا رفعه الله۔ یُس رۄب سٕنٛدِ خٲطرٕ عاجزی کرِ نا اختیار، ڈاؤن ٹو ارتھ، بڑٕ نرم آسہِ پنُن کردار پیش کران۔ فرمووُکھ، أمِس چھُ عزت دِوان پروردگار۔ تکبر تہٕ گُمنڈ کرنہٕ سۭتۍ چھُنہٕ عزت میلان، اَمہِ سۭتۍ چھُ ذلیل گژھان انسان۔ فرمووُکھ، أمِس منٛز آسہِ سُہ ژوٗرِم نِشٲنی، فخر تہٕ گُمنڈ تہٕ تکبر آسہِ نہٕ یہِ پانس پٮ۪ٹھ کران کینٛہہ۔ وصلة الرحم، بیٚیہِ آسہِ وۄنۍ یہِ کیٛاہ کران؟ بیٚیہِ آسہِ یہِ رشتہٕ جوڑان۔ ماہِ صیامس اندر تہِ، ماہِ صیام ورٲے تہِ۔ اگر رشتہٕ اوسُتھ روشن آمُت، کیٛاہ ہژر چھُے نہٕ روزدار؟ اگر رشتہٕ ژٹن وول اوسُکھ، محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، فرمووُکھ، أمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ ییٚمۍ رشتہٕ پنُن ژوٚٹمُت آسہِ، سُہ کُس رشتہٕ آسہِ؟ فرمووُکھ، صلۃ الرحم، بیٚیہِ آسہِ وۄنۍ رشتس واتان۔ ورحمۃ الضعفاء، بیٚیہِ آسہِ نرمی ہُنٛد کردار مسکیٖنن خٲطرٕ، غریٖبن خٲطرٕ، ہمدرد، بیٖکھا۔ بیٛاکھ فرمووُکھ، وبذل المعروف، بیٚیہِ آسہِ سُے نیکی ہُنٛد کردار 12 رٮ۪تن پیش کرن وول۔ وحسن الخلق، حسن الخلق، بیٚیہِ آسہِ یہِ بڑٕ با اخلاق انسان۔ وسعت الحلم، أمِس آسہِ سُہ حلم، بُردباری ذرا زیادٕ۔ واتباع العلم، بیٚیہِ آسہِ سُے علمٕچ اتباع کران، یعنی علمس پٮ۪ٹھ آسہِ سُے عمل کران۔ یہِ کوٚر بیان پننِس فرمان مقدسس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آسہِ علمس پٮ۪ٹھ عمل کران، یہِ آسہِ علمس پٮ۪ٹھ عمل کران۔ حدیث مبارک، یتھ ماہ رمضانس سۭتۍ واٹھ کھٮ۪وان، المستدرک للحاکم، سیدنا عقبہ بن عامر رضی اللہ تعالیٰ عنہ فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، سيهلك من أمتي أهل الكتاب وأهل اللبن۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ہلاک یِن کرنہٕ، تباہ گژھن تِم، یِم اہل کتاب اور یِم اہل لبن، دۄدٕ وٲلۍ۔ بہٕ کرٕ وضاحت برونٛہہ کُن۔ فرمووُکھ، قال عقبة، ما أهل الكتاب يا رسول الله صلی اللہ علیہ وسلم؟ اسہِ ؤنِو، اہل کتاب کم گٔے؟ فرمووُکھ، ہلاک گٔے اہل کتاب، ہلاک گٔے دۄدٕ وٲلۍ۔ عقبہن کوٚر عرض، مےٚ ؤنِو حظ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنِو اہل کتاب کم گٔے؟ قال، قوم يتعلمون كتاب الله، سُہ قوم یُس رۄب سٕنٛز کتاب آسہِ پران، يجادلون به الذين آمنوا، امہِ پتہٕ آسن بحث کران با ایمان۔ فرمووُکھ، یِم کتاب آسن پران، علم آسن حٲصِل کران، مگر تِمن آسہِ نہٕ صرف مقصد بحث کرُن۔ کٕمن سۭتۍ؟ اہل ایمان سۭتۍ۔ ؤلِو بحث کرو، ؤلِو ڈسکشن کرو، ؤلِو بیٹھک سجاو۔ فرمووُکھ، علم کرن حٲصِل بس بحث کرنہٕ خٲطرٕ۔ بہٕ وَنہٕ بیٚیہِ جمعہ اندر بحث کرن والٮ۪ن متعلق کیٛاہ کوٚر رۄبن بیان۔ امہِ پتہٕ فرمووُکھ، علم آسن حٲصِل کران عملہِ خٲطرٕ نہٕ کینٛہہ۔ تقویٰ وٲلۍ گٔے، تِم کرن علمس پٮ۪ٹھ عمل۔ فرمووُکھ، یِم ہلاک سپدن وٲلۍ، تِم ہیٚچھن علم مگر عمل کرن نہٕ۔ امہِ پتہٕ فرمووُکھ، فقلت ما أهل اللبن يا رسول الله؟ اسہِ ؤنِو اہل لبن کم گٔے؟ دۄدٕ وٲلۍ کیازِ گژھن ہلاک؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، قال، اہل اللبن گٔے، اہل اللبن، فرمووُکھ، قوم يتبعون الشهوات۔ فرمووُکھ، اہل لبن گٔے تِم، یِم پننٮ۪ن خواہشات نفسن ہٕنٛز پیروی آسن کران۔ صیام ٲسۍتن یا امہِ ورٲے ٲسۍتن۔ بس یِم خواہشات نفسن ہٕنٛدۍ تابع آسن، یِم خواہشات نفسن ہٕنٛدۍ تابع آسن، ويضيعون الصلوات، بیٚیہِ آسن تِم پننہِ نمازٕ ضایع کران، بیٚیہِ آسن تِم پننہِ نماز ضایع کران۔ یِم سپدن ہلاک۔ اکھ فرمووُکھ، اکھ آسن یِم خواہشات نفسن ہٕنٛدۍ غلام، دوٚیِم آسن یِم نماز پننہِ ضایع کران۔ نماز پننہِ ضایع کران۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ آسن خواہشات نفسن پتہٕ، بظاہر وٕچھُکھ تقویٰ گزار، مسجد اندر چھِ سٲری باسان پرہیزگار، سحری چھِ ساروٕے کھیٚمٕژ، ساروٕے کوٚر قیام اللیل۔ مگر اصل چھُ اکھ، یُس ژٕ کلیکٹِو لایفہِ اندر چھُکھ نا پنُن پان ظٲہِر کران، یہِ گژھٮ۪کھ ژٕ انڈیویجول لایفہِ اندر تہِ آسُن، یہِ گژھٮ۪کھ ژٕ خلوتس اندر تہِ روزدار آسُن۔ کیازِ وعید بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ آخری حدیث مبارک امہِ جمعُک۔ فرمووُکھ، سنن ابن ماجہ، ابواب الزہد، محمد رسول اللہ صلی اللہ علیہ وسلم۔ خیال تھٲیزیو۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، ثوبان رضی اللہ عنہ چھُ راوی، فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، لأعلمن أقواما من أمتي يأتون يوم القيامة بحسنات أمثال جبال تهامة بيضاء۔ فرمووُکھ، بہٕ زانن ییٚمہِ اُمتُک سُہ گروہ قیامت گژھِ بپا، یِم یِن رۄب سٕنٛدِ دربار بڑٕ عملہٕ ہٮ۪تھ۔ اعمال آسن بڑٕ وزن دار عملہٕ یِمو کٔرمٕژ۔ اعمالن ہُنٛد بوٚڑ 12 پہاڑ ہیٚتھ یِن یِم۔ فرمووُکھ، تِم عملہٕ آسن تِتھ پٲٹھۍ چمکان، یِتھ پٲٹھۍ تِہامہ پہاڑ، یعنی نیکی آسن یِمو تیٖژاہ کرِمژ، بیٚیہِ لۄکچہِ نیکی نہٕ کینٛہہ، بجہِ اعمالِ صالحات آسکھ یِمو کرِمژ۔ نماز، روزٕ، زکوٰۃ، حج، یِم آسن واریاہ اعمال کرِمژ اور پہاڑن برابر آسہِ عمل۔ اور تِہامہ پہاڑن برابر آسن یِم چمکان۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فیجعلها اللہ عز وجل ہباء منثورا۔ اللہ تعالیٰ بنایہِ یِہنٛدٮ۪ن عملن وُڑوٕنۍ گرد۔ قال ثوبان یا رسول اللہ صلی اللہ علیہ وسلم، صفہم لنا، جلہم لنا۔ اسہِ ؤنِو یِہنٛز صفت۔ ثوبان ونان، اسہِ ؤنِو یِہنٛز صفت، اسہِ ؤنِو یِہنٛد اخلاق کیٛاہ آسہِ، یِہنٛدۍ خصائل کیٛاہ آسن۔ الا نکون منہم ونحن لا نعلم۔ أسۍ گٔژھۍ نہٕ یِمن اندر آسٕنۍ، اسہِ آسہِ نہٕ پتہٕے۔ اسہِ کٔرِو وضاحت، مکمل ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم۔ قال اما انہم اخوانکم ومن جلدتکم ویأخذون من اللیل کما تأخذون۔ فرمووُکھ، یِم آسن تُہنٛدۍ بٲے، یِم آسن تُہنٛدے جلدٕ اندر، تُہنٛدُے جسم تھاون وٲلۍ۔ ویأخذون من اللیل کما تأخذون۔ یِم آسن رٲژ ہُنٛد قیام تِتھ پٲٹھۍ کران، یِتھ پٲٹھۍ تُہۍ چھِو کران۔ صیامس سۭتۍ واٹھ۔ فرماوان، یِم آسن رٲژ ہُنٛد قیام تِتھ پٲٹھۍ کران، یِتھ پٲٹھۍ تُہۍ چھِو کران۔ فرمووُکھ، ولکنہم اقوام، بلکہ یہِ آسہِ سُہ قوم، اذا خلوا بمحارم اللہ انتہکوہا۔ فرمووُکھ، مگر یہِ آسہِ سُہ قوم، ییٚلہِ یِم خلوتس اندر آسن نیران، یِم آسنو رۄب سٕنٛدِ حرامُک مرتکب سپدان، یِم آسنو حرامُک مرتکب سپدان۔ بظاہر ییٚتہِ روزدار، گرٕ وٲتۍ تہٕ فلمہٕ وٕچھان، گرٕ وٲتۍ تہٕ بے شرمی وٕچھان، گرٕ وٲتۍ تہٕ ننگہٕ ویڈیو وٕچھان، گرٕ وٲتۍ تہٕ فاحشی بوزان، گرٕ وٲتۍ یا آفسس اندر وٲتۍ تہٕ رُشوت کھٮ۪وان، گرٕ وٲتۍ تہٕ لیٚکہٕ ژاران، گرٕ وٲتۍ تہٕ غٲبت کران، گرٕ وٲتۍ تہٕ چُغل خوری کران۔ فرمووُکھ، بظاہر دیندار، مگر خلوتس اندر آسہِ نہٕ یِمن استقامت روزان کینٛہہ، یِم آسنو رۄب سٕنٛدِ حرامٕکۍ مرتکب سپدان، تِم بنہِ سبب یِہنٛزن تمام اعمالن ضایع گژھنُک۔ اللہ بچٲیِن اَسہِ تِمو اندر، مہ تھٲیِن رۄب، اَسہِ تھٲیِن اللہ تعالیٰ تِمن اندر یِہنٛدۍ اعمال کرِ قبول پروردگار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔